ؤلِو، ؤلِو برٛونٛہہ کُن، ؤلِو پَتہٕ کَرو یہِ۔ ؤلِو مَس کَرو پَتہٕ، کینٛہہ چھُنہٕ۔ ؤلِو، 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 پَتہٕ کَرو، مَس کَرو پَتہٕ۔ پٔکِو سایڈَس۔ پٔکِو یُکُن أکِس، ؤلِو أکِس سایڈَس۔ ؤلِو اَکھ سا۔ أنٛدرٕے بیٚہن کِنہٕ؟ نہ حظ، أنٛدرٕ چھِ جگہ کم۔ ؤلِو سایڈَس، پٔکِو۔ ترٛٲیِو یِمَن مستوٗراتَن، یِم پَکَن پَتھ کُن، ترٛٲیِو یِمَن جاے۔ پٔکِو تُہۍ اَکہِ سایڈٕ مستوٗرات۔ تُہۍ روٗزِو پَتھ، زَنان روزَن پَتھ پَتھ۔ وَلہٕ سا، روٗزِو سا تُہۍ پَتھ، زَنان پَکَن ییٚمہِ طرفہٕ۔ ؤلِو۔ ؤلِو پٔکِو۔ ؤلِو ڈار صٲب۔ اَتہِ چھُ تۄہہِ مستوٗرات۔ وَلہٕ سا یوکُن ژٕ، ؤلِو یور تُہۍ۔ ؤلِو مستوٗرات یوٗرۍ۔ نیٖرِو پَتھ کُن۔ بسم اللہ۔ أسۍ چھِ وٕنکیٚنَس تَتھ جایہِ، ییٚتٮ۪تھ حضرت علی اکبر علیہ الصلوۃ والسلام کُرِ پٮ۪ٹھ پیوٚو پتھر۔ تٔتھۍ جایہِ چھِ أسۍ وٕنکیٚنَس۔ یُس علی اکبر 18 وُہُر جوان اوس۔ یا حسین۔ ییٚلہِ امام حسین علیہ السلامس نِش آو، عرض کوٚرُن، بابا، سٲری صحابی ٲسۍ اَمہِ ساتہٕ شہیٖد گٔمٕتۍ۔ گۄڈٕنیُک نفر چھُ بنی ہاشمو منٛز، یُس زن علی اکبر شبیہ پیغمبر اوس، 18 وُہُر جوان اوس۔ مگر حسین سٕنٛدِس محضرس منٛز آو، حسینن کوٚر نہٕ منع۔ پرٛٮ۪تھ کٲنٛسہِ کوٚر امام حسین علیہ السلامن، اوسُکھ نہٕ مانان، مگر علی اکبرس کوٚرُن نہٕ منع، بلکہِ یہِ فرمونس، پُترا، بہٕ اوسَے وٕنیُک تام ژےٚ پرٛاران۔ یُتھُے ووتُس، گژھ گۄڈٕ ہٮ۪کھ پۄپھٕ دِتھ اجازت، یہِ حظ یہِ پۄپھٕ دٮ۪دو چھُکھ روٚچھمُت۔ دپان ژاو علی اکبر تبسم کران کران زینب کبریٰ نِش۔ زینب کبریٰ زون علی اکبرس چھُکھ اجازت دیُتمُت۔ بیٚنہِ آیہِ اَکہِ طرفہٕ، موج آیہِ اَکہِ طرفہٕ، پۄپھ آیہِ بیٚیہِ طرفہٕ۔ جناب زینبن پرِ مرثی، دوٚپُن، پوٚترا، ییٚلہِ تہِ مےٚ لول اوس یِوان، تَمہِ ساتہٕ اوسُس بہٕ بٔڈِ بابُن لول اوس یِوان، بہٕ ٲسٕس ژےٚ کُن وٕچھان۔ مگر یِہوٚے علی اکبر آو اجازت ہٮ۪تھ۔ امام حسین، تٲریٖخ لیکھان، امام حسینس لوٚگ احتضار، مرنُک احتضار لوٚگُس۔ ییٚلہِ علی اکبر کوٚرُن سوار گُرِس پٮ۪ٹھ، کینٛہہ قدم پوٚک جناب حسین علی اکبر۔ پتہٕ پتہٕ بوٗزُن ودنٕکۍ صدا گژھان، پتھ کُن ترٲوٕن نظر، وٕچھُن امام حسین چھُ گاہے پتھر بِہِتھ، گاہے تھوٚد وۄتھان، تھوٚد وۄتھان۔ شاید کوٚر علی اکبرن عرض، بابا، مگر ژےٚ دیُتُتھ نا اجازت؟ دوٚپُس، پوٚترا، پوٚترٕ تگہِ ہا ژوٚٹُم جگر۔ اے پوٚترٕ تگہِ ہا ژوٚٹُم جگر، ژٕ ہٮ۪کھ لگہِ ہا وُنہِ آدمی۔ مگر امام حسین دوستو، فرماوان اَکہِ لٹہِ آو پتہٕ علی اکبر بیٚیہِ واپس۔ دوٚپُس، بابا، تریشہِ دامہ ما بنہِ، جگرس گوٚو کباب۔ مگر امام حسینن دِژٕس پنٕنۍ زبان، دوٚپُس، اَن پنٕنۍ زبان سٲنِس دہانس منٛز۔ علی اکبرن کوٚر واپس۔ عرض کوٚرُن، بابا، لوٚگ یا علی اکبر فدا؟ بیٚیہِ درٛاو۔ بیٚیہِ کَرن کینٛہہ نفر۔ امام صادق پرسیدن معنی اربع اربع چیه؟ حضرت یه تسبیح برداشت، نخ تسبیح رو پاره کرد، دانه‌های تسبیح روی زمین ریخته شد. صدا دیُتُن بابا، اے علی اکبر، کوٚرُے جان فدا۔ دپان امام حسینن یُتھُے بوٗز، امام حسین اوس گاہے تھوٚد وۄتھان، گاہے اوس پتھر پٮ۪وان۔ صدا اوس دِوان علی اکبر پُترا، اے کتھ جایہِ پیوٚو؟ امام حسینٕنۍ پوٚترن ییٚلہِ علی اکبر زینہٕ نِش امام حسینن حال زانہِ ہا پانے پوٚترٕ مالیو خۄدا۔ امام حسینن ییٚلہِ یہِ صدا بوٗز، ییٚتھۍ جایہِ پیوٚو نا علی اکبر گُرِ پٮ۪ٹھ، آو نا بر زمین۔ ییٚلہِ علی اکبر زینہٕ نِش گوٚو جُدا۔ ییٚلہِ امام حسینن یہِ صدا بوٗز، دپان، بُتھِ کِنۍ پیوٚو پتھر امام حسین۔ کمہِ احوالہٕ آو سیدِ شہدا پننِس أمِس 18 وُہرِ جوانس نِش؟ کران پوٚترو۔ ییٚلہِ امام حسین ووت یتھ جایہِ، علی اکبرس وُچھُن نیزٕ آمُت جگرس۔ دوٚپنس، ییٚلہِ تریشہِ ہُنٛد بوٗزُو، کیٛاہ کوٚر امام حسینن؟ کۄس بے کسی ٲس؟ دوٚپنس، بابا، بابا، یہِ نیزٕ کڑہم نا نٮ۪بر۔ دپان، ییٚلہِ امام حسینن نیزس تھپھ کٔر، امام حسینن کوٚر نہٕ برداشت کہِ بہٕ کڑٕ یہِ نیزٕ نٮ۪بر۔ تٔمِس ٲس پتہ امہِ سۭتۍ کُس بیداد گژھِ۔ دپان، پنُن زانوے مبارک دِتِن ییٚتھی جایہِ۔ صدا دیُتُن، مدد کٔمِس ہیوٚتُن؟ مدد ہیوٚتُن پننِس بابس علی مرتضیٰ سُنٛد ناو ہیوٚتُن۔ ییٚلہِ نیزٕ کوٚڑُن نٮ۪بر، پوٚترٕ مالیو، پوٚترٕ مالیو۔ ییٚلہِ نیزٕ کوٚڑ نٮ۪بر، اَتھ نیزس سۭتۍ کیٛاہ کھوٚت؟ علی اکبرن جگرِ مبارک تہِ درٛاو أتھۍ سۭتۍ۔ یِہوٚے چھُ سُہ أبا عبد الله، يا ليتنا معكم كنا فوزا فوزا عظيما.